حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، باوجود کہ صاحب نبوت ٲسۍ، نبی ٲسۍ، جلیل القدر، کلیم اللہ، ٹوٹھ، محبوب، مگر مختلف حکمتن تحت مخلوقاتن ہٕنٛدۍ یِم فٲصلہٕ چھِ آسان، اُمتٕکۍ یِم فٲصلہٕ چھِ آسان، تتھ گژھن آسٕنۍ کینٛہہ صفات اُمتس منٛز۔ مثلاً اگر اُمتٕچ میجارٹی پٔزۍ پٲٹھۍ توبہ نصوح کرِ، حالات بدلن۔ یِتھے کٔنۍ حضرت موسیٰ ٲسۍ باقید حیات، اُمتین منٛز ٲس شرارت، رب العالمین کوٚر قحط نازل، بارشہِ گٔے بنٛد۔ شرعی ضٲبطہٕ چھُ نمازِ استسقا، دعا۔ لُکھ کٔرِکھ جمع، مجمع گوٚو جمع، پیغمبر چھُ زارٕ پار کران، پیغمبر سُنٛد زارٕ پار۔ پیغمبرس تہِ گٔے تھکاوٹ، عرض کوٚرُکھ، یا اللہ، یا اللہ، فضل فرمٲیِو، بارانِ رحمت کٔرِو نٲزِل۔ جواب آو، تۄہہِ منٛز چھُ تیُتھ مُجرِما اکھ، گُناہ گارا اکھ، سُہ چھُ بڑٕ پرٛون مُجرِم، پرٛون گُناہ گار۔ یوٚتام سُہ تُہنٛدِس مجمعس منٛز چھُ، توٚتام گژھِ نہٕ بٲرِش نٲزِل کینٛہہ۔ پیغمبر چھُ پانہٕ تہِ دعا منٛگان۔ اس لیے پیوٚو حضرت موسیٰ کلیم علیہ الصلوۃ والسلامن اعلان کرُن کہ مجموعس منٛز چھُ اکھ خطا کار، گُناہ گار، رۄبہٕ سُنٛد زبردست نافرمان۔ تسٕنٛدِ موجودگی سۭتۍ چھِ بٲرِش رُکِتھ۔ تٔمِس چھِ گُزٲرِش یِوان کرنہٕ، سُہ ؤتھِن تھوٚد، سُہ نیٖرِن۔ یُس یہِ گُناہ گار اوس تہٕ بہرحال با ایمان اوس، کٲنٛسی چھَنہٕ پتہ۔ لوٚگ دِلہٕ سۭتۍ مناجات کرنہِ، ہے میانہِ مولایہِ کریم، تانی دم کوٚرتھم کرم تہٕ ستٲری تہٕ غفٲری، از کر یِم ذلیٖل۔ مےٚ کوٚر توبہٕ، مگر وۄنۍ مت کرتم ذلیٖل کینٛہہ۔ یہِ چھُ بلا صدایہِ أنٛدٕرۍ کمیونِکیشن کران۔ بارش گٔے شروع۔ حضرت موسیٰ علیہ السلامن آو اشکا، رۄبا، تنٕے تُہُنٛد فٲصلہٕ یہِ اوس، یہِ کیٛاہ؟ نہٕ سُہ بنٛدٕ روٗد نہٕ سُہ بنٛدٕ کینٛہہ، سُہ آو مےٚ نِش واپس، 40 ؤرین ہُنٛد مُجرِم۔ اس لیے پزِ نہٕ اَسہِ زورٕ نارس وۄٹھ ترٛاوٕنۍ کینٛہہ۔ بہٕ کوٗتاہ خراب چھُس، تیٚلہِ تہِ پزِ نہٕ مےٚ رب العالمین سٕنٛز بارگاہ ترٛاوٕنۍ کینٛہہ۔ أسی نالایق رۄب سٕنٛدٮ۪ن دربار کٮ۪ن کوچن چھِنہٕ نظرہ دِوان کِہیٖنۍ۔ سُہ گوٚو مسجد، سُہ گوٚو پننِس گرس منٛز پرائیویٹ روٗما، تتھ منٛز سجدہ، تتھ منٛز زارٕ پارہ، تتھ منٛز نمازِ توبہ۔ ہم تو مائل بہ کرم ہیں، ہم تو مائل بہ کرم ہیں، کوئی سائل ہی نہیں۔ خدایس منگن وٲلۍ کتہِ روٗدۍ وۄنۍ؟ وۄنۍ چھُ غیر اللہن منگان۔ ییٚمۍ بنٲے سجٲے، سُہ چھُ مٔشِتھ۔ ہم تو مائل بہ کرم ہیں، کرم کرنس پٮ۪ٹھ أسۍ تیار بِہِتھ۔ بس چٲنۍ اتھٕ گٔژھۍ دراز گژھٕنۍ، ژٕ گوٚژھکھ مناجات کرُن، ژٕ گوٚژھکھ دعایہِ مغفرت منگُن۔ پرٛٮ۪تھ شبس منٛز چھُ یہِ منظر آسان، امہِ اندازٕچ تجلی آسان، بس ژٕ چھُکھ شۄنٛگتھٕے روزان۔ راہ دکھلائیں کسے، کوئی رہروِ منزل ہی نہیں۔ میٲنِس بارگاہس منٛز کُس بندٕ چھُ یِوان؟ اگر یی تہِ سُہ دُنیٲیی مفاد باپتھ، برکتھا گژھم، نوکریا گژھم، باقٕے چیٖز، دُنیا گژھِ نہٕ جوڑُن عبادت سۭتۍ کِہیٖنۍ۔ اس لیے چھِ ضروٗرت وٕنکیٚس فاینل ڈیسیجنٕچ پننِس پانس متعلق، نہ وۄنۍ چھُ مےٚ انسان بنُن، وۄنۍ چھُ مےٚ رۄبہٕ سُنٛد بندٕ بنُن، اتھ چھُنہٕ وۄنۍ چارٕ کِہیٖنۍ، میٲنۍ نظر گٔے یلہٕ۔ چھا؟ رب العالمین کٔرنو تۄہہِ تہِ مدد، مےٚ تہِ مدد۔